سو ییٚمِس پَنُن مول راے مےٚ بَچہِ یِہُنٛد اِنصاف تہِ چھُنہٕ یِوان کٲنٛسہِ اسلام علیکم ورحمتہ اللہ وبرکاتہ آپ دیکھ رہے کشمیر کراؤن مہک یوسف کے ساتھ ناظرین ابھی ہم موجود ہیں پریس کالونی سری نگر میں جہاں پہ قاضی گنڈ سے ایک عورت جو ایک خاتون یہاں آئی ہے آخر کیا مقصد ہے ان کا اتنے دور آنے سے ہم نے بات کی ان کا یہ کہنا ہے کہ 2018 میں ان کے خاوند کی موت ہو گئی اور وہ منسپل کمیٹی قاضی گنڈ میں کام کرتے تھے آخر اس سب باتوں کا ان کے یہاں پریس کالونی آنے سے کیا ریلیشن ہے کیا مقصد ہے ان کا یہاں آنے میں ہم مزید انہی سے جانتے ہیں تو ہی ونتو میں تو شو قاضی گنڈ پٹھ یور آمد کیا مقصد چھو تہن مقصد ہا چھ یہ بہز آئس قاضی گنڈ پٹھ یور مے ہز بہت شوری سارنی دفترن پھیرن مے ہز ملیو انصاف کنی کیا انصاف چھو تو یژھان انصاف ہا چھ یہ یژھان مے ہز میون ایس آر او کیس نہ ہز بنیو کیس سن ہز ووتھوی میون ایس آر او کیس مے ہز چھ ساری کاغذ تہ پھیٹ سورے کیا مگر میون ایس آر او کیس ووتھ نہ کیا اگر تُہۍ ایڈمنسٹریشن نِش چھُو گژھان تِم کیٛاہ چھُو تُہۍ وَنان تِم حظ چھِ وَنان یہِ دَپان چھِ تُہُنٛد اَتھ چھِ اِنکَوری چَلان اِنکَوری ؤژھ نہٕ وٕنۍ کیٚنٛہہ تِم چھِ تَتہِ وَنان کُنہِ ساتہٕ حظ ترٛاوان اَنٛدَر کُنہِ ساتہٕ نہٕ حظ ترٛاونٕے اَنٛدَر کُنہِ ساتہٕ چھِ تِم وٕچھو حظ یُتھُے کانٛہہ اِنکوایری چھِ چَلان سُہ چھُ کُنہِ سٹیجَس پٮ۪ٹھ گژھان تہٕ کانٛہہ اَپڈیٹ چھُوا تۄہہِ پَے کہِ میون اِنکوایری چھُ سُہ ووت یَتھ سٹیجَس پٮ۪ٹھ کیٚنٛہہ چھُو تُہۍ تِم وَنان نہ حظ تِم چھِ وَنان دَپان چھِ وٕنۍ ووت نہٕ اَتھ کِہیٖنۍ وٕنۍ چھُنہٕ اَتھ کانٛہہ أسۍ چھِنہٕ بوزنٕے کیٚنٛہہ وٕنہِ نہ حظ چھُ ووٚژھ اَتھ کٕہٕنۍ اَتھ حظ چھُ وٕنہِ اَتھ حظ چھُ یِتھ پٲٹھۍ چَلان اَتھ حظ چھُ ایف آر آی گوٚمُت لانٛچ اَتھ نہ حظ مۄکلیو وٕنہِ سُہ کیٚنٛہہ تہٕ تِم چھِ وَنان دَپان چھِ نہ وٕنہِ ہیٚکٮ۪کھ نہٕ ژٕ لٔگِتھ کیٚنٛہہ اَتھ چھِ مطلب یِتھ پٲٹھۍ اِنکَوری چَلان ییٚلہِ سۄ ختم گژھِ اَدٕ ہیٚکٮ۪کھ سُہ نوکری لٔگِتھ تُہۍ ؤنۍتو مےٚ کُس چھُو تۄہہِ سۭتۍ روزان کِتھ کٔنۍ چھُو تُہۍ گَرٕ گُزار پَنُن کَران مےٚ حظ چھِ بَچہِ زٕ بیٚیہِ حظ چھَس بہٕ بیٚیہِ چھُم خۄداے بیٚیہِ چھُم نہٕ کٕہٕنۍ گَرِکۍ تہِ چھُو نہ تۄہہِ یا خاندَر سایڈٕ چھُو نہ تۄہہِ کانٛہہ ساتھ وٕنکٮ۪ن دِوان نہ حظ مےٚ چھُنہٕ کٕہٕنۍ پَتہٕ مےٚ کُس چھِ سٲری چھِ آسان مےٚ چھِ خۄداے بیٚیہِ چھُم نہٕ کٕہٕنۍ بیٚیہِ حظ چھِ تِم بَچہِ زٕ مےٚ حظ اوس چٮ۪ن ؤرۍ یَن خاندار بٮ۪مار بہٕ ٲسٕس آسان راتَس دۄہَس تٔمِس خاندارَس سۭتۍ پَتہٕ حظ گُزریوم سُہ خاندار وۄنۍ چھِم تِم بَچہِ وۄنۍ چھَس تِمَن بَچَن ہُنٛد بٕے سُہارٕ بیٚیہِ چھُکھ نہٕ کٕہٕنۍ مےٚ بَچہِ یِہُنٛد اِنصاف تہِ چھُنہٕ یِوان کٲنٛسہِ کیٚنٛہہ بوٚڑ دۄہ چھُ آسان یِمَن حظ چھِ بِچارٮ۪ن کِہیٖنۍ آسان کانٛہہ سُہارَے چھُنہٕ مےٚ خاندار گُزریو پَتہٕ حظ ٲسۍ سٲری وَنان دَپان ٲسۍ أسۍ چھِو مگر لاسٹَس نہ حظ وٕچھ پَتہٕ اَسہِ خۄدایَس وَرٲے کٕہٕنۍ خۄداے کَرِ ہا پَننُے کیٚنٛہہ چارٕ أسۍ نہ حظ لَگہٕ ہا وٕنہِ لُکہٕنٛدٮ۪ن اَتھَن تَل أسۍ لَگہٕ ہا وٕنہِ لُکہٕنٛدٮ۪ن دَروازَن تَل اگر حظ وۄنۍ مے گژھِ کیٚنٛہہ تِمَن کُس چھُ پَتہٕ بِچارٮ۪ن تِمَن چھُنہٕ کٕہٕنۍ مےٚ نہ حظ چھُ یی وۄنۍ پَنُن مےٚ حظ چھِ تِمنٕے بَچَن ہُنٛد بہٕ تہِ پَرناوَکھ مےٚ تہِ حظ اوس شوق میٲنۍ بَچہِ پَرن میٲنۍ بَچہِ کَرن تِم تہِ حظ کھیٚیہِ ہن کیٚنٛہہ اَسہِ چھُنہٕ کانٛہہ سُہارٕے بہٕ چھَس مےٚ حظ چھُ پوٚرمُت تہِ مگر تَمہِ باوجوٗد چھَس گژھان بہٕ کٲم کَرنہِ موزوٗرۍ کَرنہِ مےٚ حظ کٔر تیٖژاہ موزوٗرۍ اِسلام آبادَس منٛز مگر تَمہِ بہٕ حظ چھَس اَنان پَتہٕ دِوان چھَس تِمَن بَچَن لاسٹ ٹایم کَر گٔیو تُہۍ ایڈمِنِسٹریشَن نِش کَر گٔیو تُہۍ أسۍ حظ گٔے تَنہٕ گوٚو کَمٕے کال أسۍ گٔے تور تہٕ تِمو حظ ووٚن دوٚپُکھ یِتھ پٲٹھۍ اَتھ چھُنہٕ تانۍ اِنکَوری یِتھ پٲٹھۍ حظ نہٕ یِوان کیٚنٛہہ تُہۍ چھُو پانَے یِوان گۄڈٕ ٲسۍ زیو وٕچھان کیٛاہ چھُ کیٛاہ نہٕ چھُ کُنہِ ساتہٕ نہ حظ ترٛاونٕے اَنٛدَر کُنہِ ساتہٕ حظ گژھان شُرۍ چھُو تُہۍ پَرناوان فِلحال اہن حظ سُہ کِتھ کٔنۍ چھُو تُہۍ چَلاوان تہٕ کانٛہہ حظ کَران مَدَتھ دِوان کانٛہہ یِوان اِنصاف دِوان بِچارٮ۪ن بَران چھِکھ فیٖس ویٖس سکوٗل بیٚیہِ چھِکھ وَردِیان بیٚیہِ چھِ اَسہِ کَران موزوٗرۍ پَکناوان گَرٕ حضرین آپ نے ان کا سُنا کہِ ایک ماں ہی ایسی بات بول سکتی ہے ان کا یہ کہنا ہے کہ ان کو اپنی زندگی کی اپنی جتنی بھی انہوں نے سفرنگس دیکھی زندگی میں ان چیزوں کا گلا مستقبل کی ٹینشن ہے آخر اگر ان کو کچھ ہوا تو پھر وہ بچے ان کا خیال کون رکھے گا ایڈمنسٹریشن سے ہماری یہی گزارش ہے کہ انکوائری چل رہی ہے اس میں کچھ وقت ہونا چاہیے ایک ٹائم سلاٹ کے اندر جو ہے ایسی انکوائریز ہونی چاہیے تاکہ لوگوں کو انصاف ملے ان کی زندگی جو ہے وہ متاثر نہ ہو اتنے وقت سے کیونکہ 6 سال جو ہے کافی بہت بڑا وقت ہے ایسے میں انہوں نے کتنا کچھ سفر کیا ہوگا کتنا کچھ برداشت کیا ہوگا یہ یہی جان سکتے ہم سن تو سکتے ہیں ہی فیل کر سکتے جس طریقے سے جو ہے انہوں نے کیا ہے آخر میں ہماری ایڈمنسٹریشن سے یہی گزارش ہے کہ اگر انکوائری ابھی چل رہی ہے تو وہ جلدی سے ہو جائے تاکہ وقت رہتے ان کو انصاف ملے کشمیر کراؤن سے جڑنے کے لیے آپ کا بہت شکریہ دیجیے اجازت اللہ حافظ